ییٚلہِ یہِ درٛوٗد دروازس اندر اندر اژان اژان پرکھ، امہِ پتہٕ دِژ بیٛاکھ کرٛٮ۪کھا، اللہم اغفر لی ذنوبی وافتح لی ابواب فضلک۔ اے میانہِ پروردگارِ کائنات، میانہِ خٲطرٕ مُژراو بخشش وٲلۍ دروازٕ، بیٚیہِ کُراو میانہِ خٲطرٕ فتح وٲلۍ دروازٕ، وابواب رحمتک، بیٚیہِ کھُلاو میانہِ خٲطرٕ رحمت وٲلۍ دروازٕ۔ یہِ کٔرۍزِ دُعا، اتھ دربارِ ذاتِ پاکہِ حوٲلی۔ مگر ییٚلہِ بہٕ سلام دِیہِ، امہِ گیٹہٕ کِنۍ، امہِ دروازٕ کِنۍ اندر آسان، گۄڈٕ پٔرۍزِ درود اور تمہِ پتہٕ پٔرۍزِ یہِ۔ یا وَن سا بھائی، یہِ دُعا پٔرِتھ آسان ضروٗری، سبحان اللہ۔ مگر میانہِ محبوب صٲب وَنے، پنُن گاش وَنے اتھ مسجد نبویس، یتھ منٛز ژٕ پانہٕ جلوٕ گر اوسُکھ آسان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، مگر اژنس منٛز تہِ ہا تھٲوزِ خیال، ییٚلہِ اندر اژکھ، گۄڈٕ ژٲنۍزِ دٔچھُن کھۄر اندر۔ یہِ زَن یہِ گۄڈٕ، یہِ چھُ ییٚتہِ تہِ وننہٕ آمُت، ییٚلہِ مسجد اژکھ، کُس کھۄر ژانکھ؟ توجہ تھٲیِو، ییٚلہِ باتھ روٗم اژکھ، کُس کھۄر ژانکھ؟ کھووُر۔ مسجد اژکھ دٔچھُن، اللہ اکبر۔ باتھ روٗم اژکھ کھووُر، مسجد نٮ۪بر نیرکھ، تیٚلہِ کٔرۍزِ کھووُر نٮ۪بر، باتھ روٗم نٮ۪بر نیرکھ، تیٚلہِ کٔرۍزِ دٔچھُن نٮ۪بر۔ یہِ چھِ سٲری، کیٛازِ یہِ چھِ تربیت یہِ دِژمٕژ رسوٗلِ کریٖمن۔ دوٚپُن، ییٚلہِ دٔچھُن کھۄر اندر ژانکھ صلی اللہ علیہ وسلم، دوٚپُن، پتہٕ چھُ بہتر چانہِ خٲطرٕ، پتہٕ کٔرۍزِ نفلی اعتکافٕچ نیت۔ یِم توٚت آسن وٲتۍمٕتۍ میانیو جوانو، تِمن آسہِ معلوم، کمہِ آیہِ چھِ مسجد نبویہ، ییٚتہِ پانہٕ جلوٕ گر اوس آسان جناب محمد رسول اللہ، کمہِ آیہِ چھِ باب السلام، کمہِ آیہِ چھِس یِم دروازٕ، کمہِ آیہِ چھِس یِم گیٹ، کمہِ آیہِ چھُ پکان اپٲرۍ پوٚکمُت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ دُنیا یہِ نیت کرکھ، امہِ پتہٕ اگر نہٕ مۄکلُن وقت اوس، اہن حض، تاج نبی، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، تیٚلہِ ہا گٔژھۍ ریاض الجنتس نزدیٖک، اتھ محرابس نزدیٖک، اتٮ۪ن پٔرۍزِ زٕ رکعت تحیت الوضو نماز۔ کٔژ رکعت؟ یا وَن سا بڑِ، کٔژ رکعت؟ تحیت الوضو پٔرۍ اتٮ۪ن زٕ رکعت نماز۔ امہِ پتہٕ کٔرۍ حمد و ثنا ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اَنہِ میانہِ محبوب، امہِ پتہٕ کیٛاہ چھُم کرُن؟ دوٚپُن، علماء کرام فرماوان، ییٚلہِ حمد و ثنا تہِ بیانہ کرکھ، یِم زٕ رکعت یعنی تحیت الوضو پرکھ، امہِ پتہٕ لٲگۍ زِ وۄنۍ قدم، اتی وٲتۍ روضہ مبارک محمد رسول اللہ۔ ہے، تُہۍ چھا لگان سٲری؟ نہ، شاید نہٕ کینٛہہ۔ ییٚلہِ اوٚت واتکھ، اَتہِ پٔرۍزِ بیٚیہِ سلام اکھ، پٔرۍزِ رسوٗلِ کریٖمس۔ اَتہِ پٔرۍزِ بیٚیہِ الصلاۃ والسلام علیک یا رسول اللہ۔ دوٚپُن، اَتھ ہا چھے نیٚبرِم جاے لٲگِتھ، سُنہری جالہِ مُبارک چھے لٲگِتھ اتھ روضہ مبارک جناب محمد رسول اللہ۔ اتھ نزدیٖک ہا گٔژھِتھ یِمو امہِ سوراخہِ مبارک کِنۍ، اتھ ہا چھُے سوراخہِ مبارک زَگہِ ہنا اکھ، اپٲرۍ ہا ترٲوزِ اندر کُن نظر، اتی پٔرۍزِ سلام جناب رسول کریمس، اتی پٔرۍزِ سلام، اتی پٔرۍزِ درود حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر میانہِ جوان، یہِ تھٲوزِ پننِس دٮ۪ماغس منٛز توجہ، بہٕ آس پننِس حیات النبیس نِش۔ میون نبی چھُ حیات النبی حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚمِس کائنات کِس تاجدارس ییٚلہِ دُنیا منٛز اوس، ییٚلہِ سٲری مدیٖنہ پاکس منٛز اوس، اتی آس شخص اکھ یعنی پکان پکان، اتی فرموون، عرض کوٚرُن، میانہِ تاجدارا، بہٕ لگے بلاے، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ حض چھُ کورِ خاندر کرُن، مےٚ حض چھُ کورِ نکاح۔ ادا وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، میانہِ نبی، مےٚ نہ حض چھُنہٕ کانٛہہ تَمہِ خٲطرٕ کانٛہہ سامانٕے، مےٚ نہ حض چھُنہٕ تَمہِ خٲطرٕ کانٛہہ خوشبوٗیی، مےٚ نہ حض چھُنہٕ تَمہِ خٲطرٕ کانٛہہ عطرٕے۔ ادا وۄنۍ کیٛاہ کرٕ بہٕ؟ دوٚپُن، دوٗرِ پٮ۪ٹھ حض آس، پگاہ تٔمِس حض چھُم خاندار سُنٛد گرٕ گژھُن، تٔمِس حض چھُم گرٕ گژھُن، تٔمِس حض چھُم سبحان اللہ وٲتِو گرٕ گژھُن۔ ادا وۄنۍ کیٛاہ کرٕ؟ دوٚپُن، مگر مےٚ نہ حض چھُنہٕ کانٛہہ سامانٕے۔ فرمونس، وٕنکٮ۪ن نہ کینٛہہ، نیرٕ پگاہ یی یا کٲلۍکٮ۪تھ یی یا شامن یی یا پگاہ یی۔ اہن میانہِ محبوب، کرُن کیٛاہ چھُ؟ دوٚپُن، اکھ أنۍ زِ بوتلہِ ہنا سۭتۍ، بیٚیہِ أنۍ زِ خٔزرٕ لنجہِ ہنا سۭتۍ۔ وَن سا أکِس بَڑِ پَہَم یا رسول اللہ۔ اکھ أنۍ زِ بوتلہِ ہنا سۭتۍ، بیٚیہِ أنۍ زِ خٔزرٕ لورِ ہنا سۭتۍ، خٔزرٕ بورِ ہنا سۭتۍ۔ ییٚلہِ یہِ شخص آو، دوٚپُن، میانہِ محبوب اللہ صلی اللہ تعالیٰ علیہ وسلم، ادا ژٕ کُس؟ دوٚپُن، بہٕ حض چھُس سُے ییٚمہِ کورِ خاندر یہِ۔ ادا وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ کریاو نا سوال، مےٚ چھُنہٕ کورِ کانٛہہ انتظامٕے۔ نہ حض تٔمِسٕے گرٕ چھُ وٲرِو گرٕ گژھُن، تٔمِس کیٛاہ کرٕ؟ وَلا بوتل أنۍ تہ۔ دوٚپُن، اہن میانہِ محبوب، بوتل حض أنِم، یہِ حض گٔے بوتل تہٕ یہِ حض گٔے مورِ رَس، اہن خٔزرِ مورِ رَس۔ اہن میانہِ محبوب، وۄنۍ کیٛاہ چھُے کرُن؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ روایت کران، نبی پاکو تُج یہِ مورِ رَسا، یا لوگُکھ پنُن پسینہٕ مبارک اَمی سۭتۍ جمع کرُن، پننہِ وجوٗدِ مبارکُک عرقِ مبارک کوٚرُکھ جمع، یِہوٚے دیُتُکھ أمِس شخصس بوتلہِ منٛز۔ دوٚپنس، اے شخصا، ییٚلہِ اکھ کورِ ژٕ وِدا کرکھ، الوداع ییٚلہِ کورِ کرکھ، ییٚلہِ یہِ خاندارس حوالہٕ کرن، ییٚلہِ چانہِ گرِ خاندر نیرِ، اہن میانہِ محبوب، پتہٕ کیٛاہ کرٕ؟ دوٚپُن، تٔمِس کورِ ہا ؤنۍ زِ پننہِ، ییٚمہِ ساتہٕ گرِ نیرکھ، ییٚمہِ ساتہٕ گرٕ یعنی وٲرِو گرٕ کُن نیرکھ، یتھ بوتلہِ مُترٲوِتھ تھان، یہِ کٔرۍ زِ پننِس لباسس عطرِ بدل استعمال۔ مگر واے ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ روایت کران، اللہ اکبر، اللہ اکبر۔ یا نبی پاکن یہِ عرقِ مبارک أمِس سائلس دیُت، أمۍ ہا کوٚر پننہِ کورِ حوالہٕ۔ ییٚلہِ کورِ نیرنُک وقت آو، نیرنُک وقت آو، مٲلۍ کوٚرنس الوداع گوٚبرا، یا دیُتُے عطرِ رسا رسول کریم صلی اللہ علیہ وسلمن، خوشبو رسا دِژٕے نبی پاکن۔ ییٚلہِ کوٗر وِدا گٔے، گرِ درٛاے، وٲرِو گرس کُن درٛاے، بوتلہِ مُترووُن ٹھان، اَتی لوگُن پانس لباسس عطرِ رسا، یعنی یتھ منٛز اوس عرقِ مبارک محمد رسول اللہ۔ ییٚلہِ ییٚمہِ مدیٖنہٕ چہِ وَتہِ یہِ کوٗر درٛاے، اَپٲرۍ چھُ ترٛیہُن معطر گژھان۔ واے، ییٚلہِ یہِ کوٗر درٛاے گرٕ کُن، ژۄپٲرۍ میلیو ترٛیہُن معطر۔ یِم صحابہ آیہِ سٲری، مدیٖنٕکۍ لوٗکھ آیہِ أمِس گرٕ کِس خاندارس، ییٚمۍ پننہِ کورِ خاندر کوٚر۔ حضرت، اَسہِ دِتھ نا جواب، یہِ عطر کتہِ ٲس أنمٕژ، یۄس أمِس کورِ مٔنٛجمٕژ ٲس، ییٚمہِ سۭتۍ یہِ معطر ٲس کٔرمٕژ۔ دوٚپنکھ، خۄدایا، یہِ نہ چھُنہٕ بازرٕ میلان، یہِ نہ چھُنہٕ دُکانو پٮ۪ٹھ میلان، یہِ نہ چھُنہٕ دُکان تہٕ بازرٕ پٮ۪ٹھ خریٖد و فروخت کینٛہہ۔ ادا تیٚلہِ دِ جواب، اَمہِ سۭتۍ گٔے سٲرسٕے مدیٖنس مُشک میلیو، سورُے مدیٖنہٕ معطر گوٚو۔ اَسہِ دِ جواب، یہِ عطر کتہِ أنِتھ؟ دوٚپُن، یہِ نہ چھُنہٕ عطر، یہِ چھُ میٲنِس نبی پاک سُنٛد عرقِ مبارک۔ ییٚلہِ ژٕ تہِ گژھکھ، ژٕ کیٛاہ وَنہَس؟ اکھ خٲرۍ وۄنۍ واپس تَتہِ۔ أسۍ چھِ واریاہ مسلہٕ چھِی نا۔ ہے، وَن سا، ییٚلہِ أسۍ تہِ واتو، چھُنا مسلہٕ واریاہ۔ ژٕ کیٛاہ وَنہِ دٔپِس؟